السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عدنان چھُ أمِس معصوٗم بچس ناو، یہِ چھُ مِسِنگ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، یہِ گژھِ بصحیح سلامت واتُن پننِس مٲلِس ماجہِ نِش۔ کیٛازِ آز چھُ بچہِ مِسِنگ گژھنہٕ برونٛٹھٕے مٲلِس ماجہِ کھۄرو تُلمُت ژلان نیٖرِتھ۔ کیٛازِ اَمہِ پتہٕ آیہِ کۭتیٛاہ واقعہ پیش۔ کالہٕ چھُ آسان بچہِ مِسِنگ، صُبحس چھِ آسان تٔمۍ سٕنٛز ڈیڈ باڈی کُنہِ جایہِ۔ عدنان اشرف شیخ یُس 13 وُہُر بچہِ چھُ، سُہ چھُ صُبحٕکۍ پٮ۪ٹھ لاپتہ۔ صُبحٲے چھُ گرِ درٛامُت سکوٗل، وردی چھَنہٕ تہٕ بیٚیہِ پنُن بیگ چھُن تھوٚومُت کھاہس پٮ۪ٹھ، پننِسٕے کھاہس پٮ۪ٹھ، تہٕ وُنیُک تام چھُ مِسِنگ۔ میانیو کٲشرو بایو، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، یہِ واتنٲیزیو باقیس عوامس تانٮ۪تھ، کیازِ کہِ کٲنٛسہِ ما آسہِ وٕچھمُت۔ بیٚیہِ یُس ڈِسکرِپشنس پٮ۪ٹھ نمبر دِیُت چھُ، تتھ پٮ۪ٹھ کٔرۍزیو کال۔ اگر تۄہہِ کُنہِ تہِ جایہِ یہِ فوٹوگراف تۄہہِ اَتھِ چھُ یِوان، اگر کُنہِ تہِ جایہِ یہِ بچہِ تۄہہِ 13 وُہُر بچہِ عدنان اشرف شیخ وٕچھُن، یُس روزان چھُ اصلی کُنڈرِ تہٕ مگر ماتامال چھُ لٹنس منٛز آسان۔ وٕنکیٚنس چھِ پوٗرٕ بستی پریشان، وٕنکیٚنس چھُ پوٗرٕ گام پریشان، چاہے کُنڈر گامٕچ کتھ کرو یا لٹِنۍ گامٕچ کتھ کرو، دۄنوَے گام چھِ پریشان۔ تُہۍ وٕچھِو، یِم چھِ گامہٕ وٲلۍ وٕنکیٚنس ییٚتنس، یتھ گرس منٛز، کیازِ کہِ یِم تہِ چھِ ٲسمٕتۍ ژھانڈان شام پتھے، دۄہس تہِ چھِ ٲسمٕتۍ گرِکۍ ژھانڈان، مگر اتہِ چھُنہٕ وٕنیُک تام آمُت کینٛہہ۔ اگر کٲنٛسہِ تہِ وٕچھمُت آسہِ یا کُنہِ تہِ جایہِ یہِ بچہِ آسہِ پانہٕ تہِ ویٖڈیو وٕچھان، گرِکۍ کرنس نہٕ کِہیٖنۍ، یِیِن سا آرام سان گرٕ۔ موج چھس پریشان وٕنکیٚنس، یا پریشان چھِ أمۍ سٕنٛدۍ گرِکۍ وٕنکیٚنس، مول موج چھُ ساروی کھۄتہٕ زیادٕ پریشان آسان۔ کٔژِ بجہِ درٛاو یہِ گرِ تہٕ تُہۍ کیٛاہ ووتوس؟ یہِ حظ درٛاو 8:30 صُبحٲے گرِ، درٛاو یہِ سکوٗل، یہِ حظ چھُ پران کونڈرا II سکوٗلس۔ تَمہِ پتہٕ حظ درٛاے یِم گرِکۍ اَسہِ، یِم ٲسۍ مٹر تُلنہِ گژھُن حظ کھاہس منٛز۔ 10 بجے حظ درٛاے یِم ییٚتہِ۔ تہٕ أمۍ حظ اوس تھوٚومُت بیگ ویگ أتی باغسٕے منٛز، تہٕ پتہٕ حظ کوٚر یِمو فون، دوٚپُکھ، "عدنان چھُ یِتھ کٔنۍ سکوٗل گوٚمُت کِہیٖنۍ نہٕ۔" اَسہِ کٔژِ بجہِ وٕچھِو یہِ صُبحٲے؟ 10 بجے حظ۔ اچھا، ییٚمہِ ساتہٕ کھاہس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ کھاہس پٮ۪ٹھ یِم وٲتۍ حظ۔ تَمہِ پتہٕ حظ سوٗنٛچ اَسہِ، اَسہِ دوٚپ، یہِ آسہِ یور پٔری کُنہِ جایہِ گِنٛدنہِ وِنٛدنہِ گوٚمُت، دوستن ووستن سۭتۍ آسہِ، تہٕ پرواے چھُنہٕ کینٛہہ، یہِ واتہِ شام تام حظ واپس۔ تَمہِ پتہٕ نہ حظ ووت نہٕ یہِ شام تامَتھ گرٕ واپس کِہیٖنۍ نہٕ۔ پتہٕ حظ کوٚر اَسہِ یَپٲرۍ رِشتہٕ دارن وِشتہٕ دارن سۭتۍ کنٹیکٹ، تہٕ یِمو حظ دوٚپ، ییٚتہِ چھُنہٕ کِہیٖنۍ نہٕ۔ بیٚیہِ حظ گٔے أسۍ یَپٲرۍ أنٛدۍ پٔکۍ، ژھونٛڈ اَسہِ یِمن کھاہن واہن منٛز، تہٕ ییٚتہِ تہِ نہ حظ درٛاو نہٕ سُہ کِہیٖنۍ نہٕ۔ رِشتہٕ دارن کوٚر تۄہہِ فون؟ رِشتہٕ دارن حظ کوٚر اَسہِ سارنٕے فون۔ ییٚمہِ ساتہٕ اَسہِ پۄپھ اکھ ووہن گام، تٔمِس تہِ کوٚر اَسہِ فون۔ بیٚیہِ چھِ اَسہِ بیٖرِ حظ ماس اکھ، تٔمِس تہِ کوٚر اَسہِ فون، تہٕ تور نہ حظ چھُنہٕ یہِ ووتمُت کینٛہہ۔ آ۔ کٲنٛسہِ سۭتۍ ٲس أمِس شُرِس سۭتۍ ییٚتہِ پکان وکان؟ اہن حظ، ییٚتہِ چھِ یہِ پکان یِمن ہمساے لڑکن سۭتۍ، یِمن تہِ حظ ووٚن اَسہِ، تہٕ مگر ییٚتہِ تہِ نہ حظ چھُنہٕ یہِ کِہیٖنۍ نہٕ۔ یِمو تہِ ووٚن، دوٚپُکھ، اَسہِ نہ سا وٕچھ نہٕ یہِ دۄہس کینٛہہ۔ تِم تہِ ٲسۍ سکوٗل، تِم چھِ پران بیٚکِس سکوٗلس منٛز، یہِ چھُ پران بیٚکِس سکوٗلس منٛز حظ۔ پننِس گامس منٛز ژھونٛڈ تۄہہِ؟ پننِس گامس حظ ژھونٛڈ اَسہِ وُنیُس تام، ٲسۍ ژھانڈان سٲری، ییٚکیٛاہ گامہٕ وٲلۍ چھِ ییٚتہِ نَس جمع، یِم ٲسۍ وُنیُس تام ژھانڈان کھاہن واہن منٛز حظ، تہٕ وُنیُس تام نہ حظ درٛاو نہٕ کُنے جایہِ۔ وۄنۍ اگر کانٛہہ آسہِ وٕچھان یا اگر کانٛہہ آسہِ وٕچھان تہٕ اَسہِ دی اطلاع، اَسہِ چھِ نمبر حظ دِتمٕتۍ اَتھ منٛز، فوٹو تہِ چھِ أمۍ سُنٛد حظ۔ اگر نہٕ أمِس کانٛہہ زانان آسہِ، فوٹو وٕچھِ سُہ، پرزنایَس تہٕ یہِ حظ کَرِ فون اَسہِ تہٕ أسۍ اَنون۔ سُہ ما آسہِ بامبران، دَپان آسہِ گَرِکۍ لایَن۔ اگر وۄنۍ خود تہِ بامبران آسہِ، سُہ کُنہِ جایہِ آسہِ بِہِتھ، أسۍ چھِ تٔمِس وَنان، "ژٕ یہِ گَرٕ، أسۍ کَرو نہٕ ژےٚ کِہیٖنۍ نہٕ۔" اہن حظ، آ، باقٕے۔ وٕنکیٚنَس چھُ گام پریشان، یہِ چھُ أمِس سُنٛد، کیٛاہ چھِ وَنان، مام أمِس، یہِ چھُ أمۍ سٕے نِش آسان لَٹنَس منٛز تہٕ پَرناوان تہِ چھِ أمِس یِمَے، یِم چھِ ییٚتے پٮ۪ٹھ أمِس سکوٗل II کُنڈوٗرا سوزان۔ وردی چھَن صُبحٲے تھٲومٕژ پننِسٕے کھاہَس پٮ۪ٹھ، تہٕ 10 بجہِ بٲگٮ۪ن چھِ یِمو وٕچھمُت، ییٚمہِ ساتہٕ یِم زٔمیٖنَس پٮ۪ٹھ گٔمٕتۍ چھِ، دۄہَس چھِ ٲسمٕتۍ یِم ژھانٛڈان، مگر سکوٗل تہِ چھُنہٕ سُہ گوٚمُت کینٛہہ۔ اگر کٲنٛسہِ تہِ آسہِ وٕچھمُت یہِ فوٹوگراف یا کُنہِ تہِ سایڈَس آسن وٕچھمُت گژھان، کُنہِ گاڑِ کھسان، سُہ دی ضروٗری اطلاع، یُس نمبر اَسہِ پٮ۪ٹھ کَنۍ ڈِسکرِپشن۔